ییٚمِس تہِ وَنان چھُ بابا ریٖشی، بابا پیام الدین ریٖشی، سُہ اوس وۄلرٕ منٛز کھالان آب۔ یُس یہِ ترٛالُک بال چھُنہ، اَمہِ کھۄتہٕ چھُ سُہ بال تھوٚد تقریباً، چھا حض؟ یہِ اوس کھالان وۄلرٕ منٛز آب پیٖرس 12 ؤرین۔ کٔژن؟ 12 ؤرین۔ نوٚٹ اوس تھاوان یتھ پٮ۪ٹھ۔ تُہۍ چھِو نا مٔزوٗرۍ کران کانٛہہ کانٛہہ، پتہٕ ییٚمہِ ساتہٕ تُہۍ کٔنۍ چھِو ساران، تُہۍ چھِو ٹھیلس بناوان سُہ ٲر تہٕ تھاوان پھیٚکِس پٮ۪ٹھ۔ چھِوا تھاوان؟ یِتھے پٲٹھۍ اوس أمۍ تہِ تھوٚومُت تہٕ تھاوان آبہٕ نوٚٹ یتھ پٮ۪ٹھ۔ 12 ؤری گوٚو آب کھالان، یُتھُے اوٚتن ووت ٹاپس پٮ۪ٹھ، اکہِ دۄہ 12 وُہٕرۍ آبہٕ نوٚٹ ہٮ۪تھ، یہِ تھوٚوُن پتھر، اتہِ پیوٚو أمِس کیوٚم پتھر پھیٚکہِ پٮ۪ٹھٕ۔ أمۍ تُل یہِ کیوٚم تھوٚد تہٕ تھوٚوُن بیٚیہِ أتھی۔ تُہۍ چھِوا ییٚتہِ؟ شامس آسنو کھٔتمٕتۍ، پڑھ پڑھ کے گیا۔ کیازِ آسن کھٔتمٕتۍ؟ ہے، یہِ چھُنہٕ قرآنس منٛز یہِ أمۍ ووٚن، ہے، یہِ چھُنہٕ سۄنتس منٛز یہِ أمۍ ووٚن۔ قرآنس منٛز چھا نہ چھا، سۄنتس منٛز چھا نہ چھا، ژےٚ کیٛاہ اتھ سۭتۍ؟ برابردی چھے نہٕ، اسہِ تہِ چھنہٕ مجبوٗری نہ۔ مگر أسۍ کرو پننہِ اعتقادٕچ کتھ۔ أمۍ تُل یہِ کیوٚم، تھوٚوُن بیٚیہِ أتھی۔ کیٛاہ تھوٚوُن؟ امہِ ساتہٕ اوسُس پیٖر پٮ۪ٹھ کنہِ وٕچھان۔ فرمونس، یہِ کیٛاہ پیوٚوُے پتھر تہٕ یہِ کیٛاہ تُلُتھ تھوٚد؟ دوٚپُن، حضرت، کیوٚم۔ فرمونس، أمِس کیٛاہ کرٕ؟ دوٚپُن، أمِس حض ووت واریاہ وقت ماز رژھا رژھا کھٮ۪وان میٲنۍ۔ فرمونس، وۄنۍ؟ دوٚپُن، وۄنۍ حض تھوٚوُم أتی، مےٚ دوٚپ، یہِ چھُ خۄداے سُنٛد پوٚژھ، غذا چھُس میون ماز۔ پیٖرٕ سُنٛد دٔریاو آو گرٛیٚکہِ منٛز۔ ییٚمِس کرِ نظرِ ثٲنی پیٖرِ کٲمِل، سُہ پھیری عالمِ غٲب، کیٛاہ چھُ مُشکِل؟ پیٖرٕ سُنٛد دٔریاو آو گرٛیٚکہِ منٛز، جوشس منٛز۔ تمہِ نظرِ کرتم، ییٚمہِ نظرِ زِندٕ گٔے دِل سٲنۍ گٔمٕتۍ، یا غوث الاعظم۔ پیٖرن ووٚنُس، دوٚپنس، تلہ مکایہِ وچہِ ہٕنٛز کشِڑ انکھ۔ تُہۍ چھِوا تتھ کشڑی ونان؟ مکایہِ وچہِ ہٕنٛز کشِڑ انکھ۔ تتھ چھُنہ پٔتھۍ کِنۍ آسان سُہ دَن ہیوٗ۔ ییٚتہِ چھُوا لوٚٹ ژوٚٹنس یہِ۔ دوٚپنس، اَن کۄکر تیٖر۔ کۄکر تیٖر أنِن، یہِ ترٛٲوٕن اتھ پٔتھۍ کِنۍ۔ کٔمۍ؟ بابا شکر الدینی ریٖشی۔ تھٲیِو یاد، بابا شکر الدینی ریٖشی۔ یہِ اوس پیٖر بابا ریٖشیَس۔ أمۍ کٔر اتھ کشڑِ تھپھ پیٖرن۔ دوٚپنس، ونہٕ کُس علاقہٕ گژھی؟ یِتھ پٲٹھۍ شیخ شہاب الدین عمر السہروردی رحمت اللہ علیہن کوٚر جنابِ دستگیرس عرض۔ عرض کوٚرنس، پیٖر، مےٚ دِیِو ہندوستان۔ فرمونس، دِمہوے ژےٚ ہندوستانٕے، مگر سُہ نیوٗے معین الدین چشتین۔ کرسی پہ کوئی بھی بیٹھے، راجہ میرا خواجہ ہے۔ راجہ میرا۔ یی چھُس بہٕ، امی خٲطرٕ چھُس بہٕ محنت کران، میانٮ۪ن اہلِ اعتقاد شیء للہ پرن والٮ۪ن جوانن گوٚژھ اصل پٲٹھۍ پانس گۄڈٕ اعتقاد فکرِ۔ یِژٕے چھِ کتھ میٲنۍ، پۄختہٕ اعتقاد۔ پتہٕ اگر اسہِ کانٛہہ مُشرِک ونہِ، تمیُک چھُنہٕ غم، تٔمِس دِیِو وننہٕ۔ أسۍ ونوس تیٚلہِ تہِ، چون مسلک ژےٚ مُبارک، سون مسلک اسہِ مُبارک۔ وَلہٕ بہٕ کرے لول تہٕ پیار، کیازِ مےٚ چھُے نہٕ دامن روٚٹمُت، نعوذ باللہ، اتھ خامس کینٛہہ، مےٚ چھُ یہِ دامن روٚٹمُت علمدارس۔ تتہِ چھے نہٕ نفرت آمٕژ، تتہِ چھُ آمُت محبت، ماے، قدر۔ ووٚن نا حضرت مولانا رومن رحمت اللہ، فرمووُن، مےٚ چھِ پرٛٮ۪تھ مذہبس سۭتۍ برابردی۔ علماء گٔے حٲران، دوٚپُکھ، ہے، یہِ کیٛاہ وَنان یہِ؟ مقصد اوس تٔمۍ سُنٛد، پرٛٮ۪تھ مذہبس منٛز چھِ کانٛہہ نتہٕ کانٛہہ رٕژ کتھ آسان۔ اسہِ کیٛاہ تِہنٛدِس غلطس سۭتۍ أسۍ رٹو رٕژ؟ صوٗفۍ چھُنہٕ سنان غلطس۔ مثال، مےٚ منٛز چھِ عٲب 1000، اکھ صفت۔ صوٗفۍ سنی نہٕ 1000 عٲبس، سُہ سنہِ صفتس۔ کس سنہِ؟ تۄہہِ چھا توجہ؟ یِم أسۍ پانہٕ ؤنۍ تہِ چھِنا لڑایہِ کران، پِتراتس منٛز، ہمسایہِ گٔرتِس منٛز، تِمن لڑاین تہِ چھُ سدباب تہٕ روک تھام صوٗفیتٕے۔ اتھ منٛز چھُ محبتٕے یوت۔ کیٛاہ چھُ؟ وۄنۍ یِم تُہۍ أزکہِ زمانٕکۍ صوٗفۍ ٲسۍوُکھ زانان، میٲنۍ کتھ کٔرِتھ آسنو تۄہہِ تِم پٮ۪وان یاد، ہے، تِمنٕے چھی امہِ آیہِ۔ سُہ چھُ ناو آسان، پرٛٮ۪تھ کُنہِ چیٖزس چھُ اصل تہِ تہٕ نقل تہِ۔ چھا؟ ژٕ گژھ بازر، ژٕ ان مونٹی کارلوُک مثال سویٹر، ٹھیٖک چھا؟ اچھا، مونٹی کارلوس چھِ کاپین پٮ۪ٹھ کاپی، کاپین پٮ۪ٹھ کاپی، ہُتھ تہِ لیکھِتھ مونٹی کارلو، ہُتھ تہِ لیکھِتھ مونٹی کارلو۔ فرق کۭژاہ آسان؟ یِتھے پٲٹھۍ چھُ ڈُپلِکیٹ تہِ تہٕ اوریجنل تہِ۔ ییٚلہِ تُہۍ ڈُپلِکیٹ چیٖز ٲسِو بازرس منٛز وٕچھان، تٔتھی گژھِ یقیٖن کرُن اوریجنل تہِ چھُ ضروٗری۔ وۄنۍ چھِ فرق یِژٕے، ڈُپلِکیٹ چھُ زیادٕ نیران نوٚن، اوریجنل چھُ آسان کھٔٹِتھ۔ تۄہہِ کھٔژوٕ نِندٕر؟ تۄہہِ چھُنا وٕچھمُت ریڈٕ وول کوٚتن نیران کٕننہِ؟ کوٚتن؟ پتہٕ وٕچھتو تُہۍ دُکاندار یُس ہیوی ہیوی چیٖز چھِ کٕنان۔ پستہٕ دُکاندار آسہِ، تُہۍ کھٔژِو بوٗٹھ ہٮ۪تھ توٚتن۔ پتہٕ وٕچھتو متوسط دُکاندار۔ ییٚتہِ چھُوا؟ تُہۍ پیٚیِوٕ بۄنہٕ کنہِ أکِس پٲیِس پٮ۪ٹھ کھڑا روزُن۔ پتہٕ وٕچھِو تُہۍ اعلیٰ دُکاندار، تتہِ چھُ پُل، پُش، اینٹری، پرمِشن، ایگزِٹ وغیرہ، بِل۔ چھِنا فرقٕے فرق؟ یِتھے پٲٹھۍ چھُ نقلی تہِ تہٕ ڈُپلِکیٹ تہِ تہٕ۔ اگر أسۍ کٲشِرۍ چھِنا یژھان سربلندی، سُرخ روٗیی، خاص کر میٲنۍ جوان، یِم ختم چھِ گٔمٕتۍ، اتھ چھُنہٕ کٕہٕنۍ حل سوائے اکُے حل، دامنِ اولیاء کشمیر۔ سمجھ چھا یِوان؟ عرض اوسُس کران، فرمونس، ونہٕ کُس علاقہٕ گژھی؟ ونہٕ کُس؟ عرض کوٚرُن، حضرت، مرضی چھو پنٕنۍ، یُس علاقہٕ دِیِو، مگر تۄہہِ گژھِوٕ مےٚ پٮ۪ٹھ روزٕنۍ ظٲہرٕچ نظر، مےٚ گژھِ روزٕنۍ تۄہہِ پٮ۪ٹھ۔ تُہۍ سٔنۍزیو وۄنۍ، ییٚلہِ تُہۍ تور گٔژھِو، تُہۍ سٔنۍزیو۔ تتہِ تُج کشِڑ بابا شکر الدین ریشین، یِتھ پٲٹھۍ لٲیِن وٹلب سوپور پٮ۪ٹھ، یِتھ پٲٹھۍ لٲیِن۔ ٹنگ مرگ بابا ریشی، ییٚتہِ بابا ریشی آز چھُ، تتٮ۪ن بیٖٹھ کشِڑ۔ فرمونس، نیر، یہِ گوٚو یہِ علاقہٕ ژےٚ۔ بابا ریشس چھُنہٕ وٕنکیٚس تہِ کٲنٛسہِ ہٕنٛز مِنتھٕے۔ تتہِ یُس وقف بورڈ زیُن چھُنہ کٕنان، کیٛاہ؟ تُہۍ وٕچھِو، کۭتۍ ؤری گوٚو تِمن زیُن کٕنان بابا ریشی سٕنٛدِس جنگلس۔ سُہ چھُ تٔمِس باضٲبطہٕ حض۔ تُہۍ چھِوا ییٚتہِ؟ وقف بورڈس چھُ خٲر تہٕ احسان بابا ریشی سُنٛد۔ تیوٗت چھُنہٕ کُنہِ زیارتس رقم یِوان، یوٗت تتہِ چھُ یِوان۔ سمجھ آوا؟ مگر تیُتھ پردٕ دار چھُنہٕ مےٚ کٕہٕنۍ وٕچھمُت، یُتھ بابا ریشی چھُ مےٚ وٕچھمُت۔ پتہٕ ٲس مےٚ اکہِ دۄہ کتھ نژان دِلس منٛز، اوسُس تتے۔ روحٲنی شخصیت، بزرگ ترین، عظیم شخصیت، تِمو فرمو، بہٕ اوسُس سونٛچان کیٛاہ تام، مےٚ چھُ پتہ بہٕ کیٛاہ اوسُس سونٛچان۔ تِمو فرمو، ترٛاو یتھ نظر، یتھ مٲدانس۔ مےٚ ترٛٲو نظر، تتہِ چھِنہ لۄکٕٹۍ شُرۍ آسان گِنٛدان، مستوٗرات آسان الگ، مرد، جوان، بھیٖڑ سخت آسان۔ دوٚپُن، وٕچھ کوتاہ چھُ مٲدان بوٚڑ، کتھ چھُکھ غم ہٮ۪وان؟ بہٕ ہٮ۪کہٕ نہٕ کھوٗلِتھ کتھ کٔرِتھ کِہیٖنۍ تہِ۔ پتہٕ چھُ مےٚ سر گوٚمُت۔ مےٚ چھِ زٕ جایہِ گٔمژٕ کٔشیٖرِ منٛز سرٕ۔ اگر سٔرۍ پیٚٹھۍ آسہِ سہلاب، توٚتَن گژھو، تِم چھِ سیوٚد کران تھپھ۔ اکھ گوٚو سعد صٲب سۄنوار۔ بہٕ آسہٕ ہا نہٕ وٕنکیٚس تۄہہِ منٛز موٗجوٗد، یہِ چھُ مےٚ سعد صٲبُن خٲر۔ یہِ چھُ مےٚ سعد صٲبُن خٲر، آز برونٛٹھ 17 ؤری۔ ٹیٖن ایج منٛز اوسُس بہٕ تِمن دۄہن۔ تہٕ بیٚیہِ گوٚو بابا ریٖشی۔ کُس؟ تُہۍ سٔنۍزیو، تتہِ پٮ۪ٹھ چھُ برابر وٹلب نظر، وٹلب پٮ۪ٹھ چھُ توٚت نظر۔ فرماوان ملا علی قاری، بعض صوفیاو فرمو، اکثر لُکو پرزنو خداے، تاجدار آوُکھ نہٕ پرزناونَے، کیازِ کہِ تاجدار سٕنٛدِس حقیٖقتس چھِ پردٕ۔ کیٛاہ چھِ؟ مےٚ چھُ بیٚیِس مقامس پٮ۪ٹھ حض پوٚرمُت، ملا علی قاری لیکھان أتھۍ جمع الوسائلس منٛزٕے، تقریباً فرماوان، صوفیائے کرام چھِ فرماوان، نبی لولاکن ہٕنٛدِس حقیٖقتس یِم پردٕ چھِ، تِم ہسا چھِ 70,000۔ کٔژ بجے؟ ہاں؟ بہٕ دِمہٕ ریفرنس زٕ ژور تۄہہِ بیٚیہِ، أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام۔ مےٚ کریو تۄہہِ عرض حض، یتھ چھُ اسہِ عنوان تھوٚومُت شانِ، ؤنِو، ؤنِو۔ اگر تُہۍ تہِ ؤنِو، پٔتِم تہِ ونہن، یہِ گرٛیزِ ہا۔ کیٛاہ چھُ اسہِ عنوان تھوٚومُت؟ أتھۍ پٮ۪ٹھ دیُت مےٚ تۄہہِ قرآنُک سورۃ الانعامُک حوالہٕ۔ تُہۍ حض چھِو یِم وٕچھان، یِم چھِ تۄہہِ کُن وٕچھان، تُہۍ چھِو نہٕ یِمن اَتھِ یِوان۔ بیٚیہِ حسان بن ثابت سُنٛد حوالہٕ، تِمن ٲس نہٕ رویہِ نازنیٖنس کُن نظر دران۔ بیٚیہِ ابو بکر صدیقس فرمووُکھ، اسہِ پچھٲنی نہٕ خدایس بغٲر کٲنٛسے۔ تہٕ ژوٗرِم کوٚر وۄنۍ یہِ عرض ملا علی قاری، حضور آے نہٕ پہچان کٲنٛسے، کیازِ تِمن کیٛاہ چھِ؟ ؤنِو بڑِ، پردٕ۔ بوٗزِو وۄنۍ، شیخ عبدالعزیز دباغ لیکھان رحمت اللہ تعالیٰ علیہ، کُس کرِ نبی سٕنٛز شان بیان؟ کس چھُ طاقت؟ کتہِ چھُ سُہ قلم؟ کتہِ چھےٚ سۄ دوات؟ کتہِ چھےٚ سۄ زبان؟ کتہِ چھےٚ سۄ عقل؟ فرماوان، یِہٕنٛز چھِ کتاب الابریز، فرماوان، ان مجموع نوره لو وضع على العرش لذاب۔ فرماوان شیخ عبدالعزیز دباغ، تۄہہِ چھُو سٮ۪ٹھاہ واز حض محی الدین صٲب بوٗزمُت، کٲفی واز، مگر یہِ عبارت چھوا بوٗزمٕژ؟ نہ، یۄس اَسہِ اَمہِ برونٛٹھ پوٚر، بوٗزمٕژ چھوا؟ یۄس وۄنۍ پران، یہِ بوٗزِو۔ فرماوان شیخ عبدالعزیز دباغ علیہ رحمہ، یہِ چھِ سۄ ہستی حض۔ ییٚلہِ ماہِ رمضان اوس آسان، مُریٖد ٲسۍ أمِس سوال کرنہِ یِوان، اَسہِ فرمٲیِو شبِ قدر کۄس وار چھِ؟ یُس انا فتحنا لک فتحا مبینا چھُنہ، لیغفر لک اللہ ما تقدم من ذنبک وما تأخر۔ تۄہہِ چھُس پرن والٮ۪ن کران عرض، تُہۍ پٔرۍزیو شیخ عبدالعزیز دباغ سُنٛد، یِمو کیٛاہ چھُ اتھ لیوٗکھمُت۔